بسم اللہ الرحمن الرحیم۔ پوٗنٛژمہِ دۄہ ٹاٹھیو بچو، أسۍ چھِ پننہِ کٲشرِ کِتابہِ منٛز اکھ سبق پران، ییٚمیُک عنوان چھُ کشتوار۔ یہِ چھُ بُنیٲدی طور اکھ خط، یُس نیلوفر لیکھان چھِ پننہِ ویٚسہِ، تہٕ اتھ اندر چھِ سۄ کشتوارٕکۍ سٲری حالات، اتِچ جغرافیہ، اتچٮ۪ن زیارتن متعلق کتھ کران تہٕ لیکھان۔ تہٕ ؤلِو، آز پھِرِو تُہۍ پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 94، أسۍ کرو أزیُک سبق شروع۔ أسۍ کرو بیٚیہِ کینٛہہ زان حٲصِل اتھ کشتوارس متعلق۔ کشتوار زٲنۍتو بیٛاکھ کٔشیٖر، مگر لۄکٕٹ مۄکٕٹ۔ ٹاٹھیو بچو، نیلوفر چھِ لیکھان پننہِ چِٹھِ منٛز کہِ کشتوار تہِ ہسا چھِ اکھ لۄکٕٹ مۄکٕٹ کٔشیٖر۔ ییٚتہِ تہِ چھِ مُختٔلِف مذہبن ہٕنٛدۍ لوٗکھ لسان بسان۔ ییٚتہِ چھِ مُختٔلِف مذہبن ہٕنٛدۍ لوٗکھ پانہٕ ؤنۍ لسان بسان روزان۔ ییٚتہِ چھےٚ کینٛہہ مُقدس جایہِ، مثلاً سید شاہ محمد فرید الدین بغدادی رحمۃ اللہ علیہ تہٕ تِہنٛدِس فرزند شاہ اسرار رحمۃ اللہ علیہ صٲبٕنۍ روضہٕ تہٕ نیل کنٹھ مندر۔ اَتہِ چھِ کینٛہہ متبرک جایہِ، مُقدس جایہِ، یَتھ منٛز حضرت سید شاہ محمد فرید الدین بغدادی رحمۃ اللہ علیہ تہٕ تِہنٛدۍ فرزند ارجمند حضرت شاہ اسرار الدین صٲب رحمۃ اللہ علیہ، تِہنٛدۍ روضہٕ چھِ اَتہِ، تِہنٛدۍ آستان چھِ اَتہِ۔ تہٕ اَمہِ علاوٕ چھُ اَتہِ اکھ مشہوٗر مندر، یَتھ أسۍ وَنان چھِ نیل کنٹھ مندر۔ کشتوار سرِ منٛز چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان، یَتھ چۄگان ناو چھُ، تہٕ اَتھ سرِ منٛز چھُ اکھ وسیع مٲدان، اَتھ چھِ وَنان چۄگان مٲدان۔ پتھ کالہِ اوس اَتھ مٲدانَس منٛز ہالہِ گِنٛدنہٕ یِوان۔ برٛونٛہمِس وقتَس منٛز، پٔتمِس زمانَس منٛز ٲسۍ اَتہِ گیم اکھ گِنٛدان، کھیل اکھ گِنٛدان، تَتھ چھِ ہالہِ وَنان، یعنی بالہِ، پیٚنٛدِ ٲسۍ اَتہِ گِنٛدان۔ ٹاٹھیو بچو، ٲسِو أزکِس اجازت، پگاہ کرو بیٚیہِ مُلاقات۔ خدا حافظ۔